بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ یاسین چینلہِ منٛز چھُ تمام ناظرین ہُنٛد استقبال۔ دوستو، حضرت مولانا جلال الدین رومی رحمۃ اللہ علیہ چھُ اکھ حکایت لیکھان، مومن کی دعا میں تاخیر کیوں؟ یہِ چھُ تتھ حکایتس ناو تھوٚومُت تِمو۔ تہٕ ؤلِو وٕچھو جلال صٲب کیٛاہ چھُ اَسہِ ہیٚچھناوان۔ تصوفُک امام، تمہِ اکہِ لاینہِ ہٕنٛز گایڈنس دِژٕن یتھ ورلڈس، یۄس مےٚ تقریباً باقٕے کُنہِ بُکہِ منٛز چھنہٕ نظرِ گژھان کینٛہہ۔ ؤنِتھ تہِ چھُ یہِ قرآنِ عظیٖم سورُے، مگر بارہا چھُس بہٕ یہِ پننٮ۪ن ویڈیوَن منٛز ونان کہِ قرآنِ عظیٖم چھُنہٕ ہٮ۪کان عٲرفس ورٲے کانٛہہ سمجھِتھ۔ توے چھُ جلال صٲب لیکھان، دپان، مےٚ ہسا أنۍ قرآنِ عظیٖم منٛز مژھ کٔڑِتھ تہٕ بٔرٕم ہسا پننہِ مثنوی منٛز۔ تہٕ کیٛاہ چھِ سۄ مژھ؟ اللہ ذوالجلال سُنٛد بے پناہ محبت۔ باقٕے نہ سا کینٛہہ۔ محبت، محبت، محبت۔ تہٕ ؤلِو وٕچھو جلال صٲب کیٛاہ چھُ اَسہِ اَتٮ۪تھ سمجھاونٕچ کوٗشِش کران۔ جلال صٲب چھُ لیکھان، دَپان، اکھ خۄجہِ ہسا اوس، أمۍ سٕے نِش ہسا آیہِ زٕ خاتوٗنہٕ۔ اکھ ہسا ٲس لۄکٕٹ نوجوان مہجبیٖنہ تہٕ بیٛاکھ ٲس بٕڑٕ۔ تہٕ یِمو کوٚر آنگنس منٛز توفیٖق تہٕ محبتِ خۄدا، اَسہِ دیٖتو کینٛہہ راہِ خۄدا۔ خۄجَس ہسا پیٚیہِ نظر تہٕ أنِن دٔستی ژوٚٹ تہٕ دِژٕن أمِس بُجہِ۔ دوٚپنَس، "نیر سا خۄداے سٕنٛدِ خٲطرٕ، کوٚڑُے ژےٚ مےٚ حاجت تہٕ نیر سا خۄداے ذوالجلالَس حوالہٕ۔" تہٕ یۄس یہِ حسیٖنہ ٲس، أمِس دوٚپُن، دوٚپنَس، "ٹھٔہر ژٕ، تَژٕ ژھۄچہِ چھِ بَنَن واجنہِ تہٕ ژٕ دِکھ مےٚ بہٕ تَژٕ ژھۄچہِ۔" تہٕ بیٚہنٲوٕن پانَس نِش۔ کینٛہہ ٹایم ہسا گوٚو، تَژٕ ژھۄچہِ واژٕ، دِژنَس، دوٚپنَس، "رَٹھ تَژٕ ژھۄچہِ۔" أمۍ ییٚلہِ رَچہِ تہٕ ہیوٚتُن نیرُن، دوٚپنَس، "ٹھٔہر، ٹھٔہر، گرم حلوٕ تہِ چھُ بَنَن وول، حلوٕ پاوا تہِ نِکھ اوٗرۍ۔" تہٕ ووت ہسا گرم حلوٕ تہٕ دیُتنَس اَمہِ منٛز تہِ حِصہٕ تہٕ بیٚیہِ تہِ ووٚنُس، دوٚپنَس، "ٹھٔہر تام، بیٛاکھ چیٖزا تہِ چھُ بَنَن وول۔" جلال صٲب چھُ اَسہِ ہیٚچھناوان، دَپان، بِذٲتی ہسا اوس خۄجَس دِل آمُت أمِس مہجبیٖنَس پٮ۪ٹھ۔ تہٕ خۄجہِ اوس یَژھان، یہِ گٔژھ مےٚ برونٛٹھ کَنی روزٕنۍ، یہِ گٔژھ نہٕ مےٚ چشمو تَل ڈَلٕنۍ کینٛہہ۔ پَتہٕ اوس سُہ أمِس بہانہٕ بَناوان، دَپان اوسُس، "حلوٕ چھُ بَنَن وول، تَژٕ ژھۄچہِ چھِ بَنَن واجہِ، ہُہ چھُ یِوان وول، یہِ چھُ یِنہٕ وول۔" وجوٗہات ہسا اوس کہِ نہ سا اوس یَژھان أمِس پننیو أچھو تَل اوجل گژھُن کینٛہہ، یعنی نظرِ ڈَلُن کینٛہہ۔ یِتھَے کٔنۍ ہسا چھُ ہوٗ بہ ہوٗ ییٚلہِ زن بندٕ اللہ تعالیٰ سٕنٛدِس یادس منٛز ودان چھُ، مومن کی دعا میں تاخیر کیوں؟ تہٕ اللہ ذوالجلالس چھِ فرشتہٕ ونان، دپان چھِس، "اے سانہِ ذوالجلالہٕ، سانہِ محبوٗبہٕ، اسہِ پٲدٕ کرن والہِ، یہِ بندٕ حض چھُے زبردست عٲجزی ژےٚ کران، یہِ چھُ ودان، یہِ چھُ خوٗنہِ دِل ہاران، یہِ چھُے ژےٚ کیٛاہ تام منٛگان۔" تہٕ اللہ تعالیٰ چھُ یِمن واپس ونان، دپان چھُکھ، "مےٚ چھُ پوٗرٕ پَے، یہِ چھُ ودان۔ مےٚ گٔژھ نہ پتہ آسٕنۍ، بہٕ عالمُک رۄب چھُس۔ مےٚ نِش کیٛاہ چھُ کھٔٹِتھ؟ وۄنۍ روزِ مےٚ یہِ کھٔٹِتھ کہِ میون بندٕ چھُ عٲجزی مےٚ برونٛٹھ کنہِ کران۔ مگر سوال چھُ، یہِ چھُ مےٚ کیٛاہ تام ژھانڈان۔ اگر بہٕ أمِس دِمہٕ، یہِ نیرِ ہُکُن تہٕ تہِ چھُنہٕ مےٚ برداشت گژھان کینٛہہ۔" یہِ چھُ اللہ پاک واپس ونان فرشتن۔ وۄنۍ یہِ ہسا چھُ اَمہِ سۭتۍ مےٚ سۭتۍ جُڑِتھ روزان۔ اَوَے ہسا چھُ جلال صٲبن اَتھ معنی کوٚرمُت، دَپان، "مومن کی دعا میں تاخیر کیوں؟" یعنی اَتہِ پٮ۪ٹھ چھُ وۄنۍ بدل عالم، اَتہِ پٮ۪ٹھ چھُ یہِ سُہ عالم یَتھ نہٕ الفاظٕے لَگن، یہِ نہٕ الفاظن منٛز ہٮ۪کو بیانٕے کٔرِتھ، یہِ کیٛاہ دٔلیٖل چھِ۔ تِکیٛازِ پانہٕ چھُ ذوالجلال فرماوان قُدسی حدیثس اندر کہِ اگر ہسا ستن سمندرن ہُنٛد آب تُلو، پتہٕ ترٛاوو جہنمس اندر تہٕ سُہ نہ سا ژھیوِ نہٕ کینٛہہ۔ مگر ییٚلہِ ہسا میون مومن، میون بندٕ مےٚ برونٛٹھ کنہِ عٲجزی چھُ کران، ودان چھُ، رِوان چھُ، اَنزِ أچھ ہُنٛد اَکَے أچھ قطرٕ تہِ اگر تُلو تہٕ جہنمس منٛز ترٛاوو تہٕ سُہ ہسا گژھِ ژھٮ۪تہٕ۔ یہِ چھُ پانہٕ بیان۔ جلال صٲبن چھِ تقریباً، یہِ مےٚ پانس مثنوی پٮ۪ٹھ نظر چھِ، ودنس کٔرمٕتۍ زبردست تعریف تہٕ فرماوان چھُ، یِتھ کٔنۍ ہسا ژٕ جسمٕچ غلاظت چھُکھ چھلان آبہٕ سۭتۍ، یِتھے کٔنۍ چھے اَکَے وَتھ قلبٕچ غلاظت چھلٕنۍ ودنہٕ سۭتۍ۔ یعنی ییٚتٮ۪تھ آب چھُ پٮ۪وان، جلال صٲب چھُ فرماوان، تَتٮ۪تھ ہسا چھُ نیٖج یِوان، سبزار چھُ گژھان۔ ییٚتٮ۪تھ تہِ اوٚش پیٚیہِ اللہ تعالیٰ سٕنٛدِس یادس اندر، تَتٮ۪تھ ہسا گٔے ضروٗری گُلشن، دِلس ہسا گژھِ گُلشن۔ تصدیٖق چھُ اَتھ، تِکیٛازِ اَتھ چھِ ساروی پتہٕ تعریٖف کٔرمٕتۍ۔ توے چھُ قرآنِ عظیٖمس اندر سون محبوٗب ونان کہِ ؤدِو زیادٕ، ٲسِو کم۔ تاجدار دو عالم صلی اللہ علیہ وسلم، لچھ درود و سلام ٲسِن تِہنٛدِس عظیٖم تہٕ مُقدس روحس پٮ۪ٹھ۔ تِم ٲسۍ نہٕ اسان یِتھ کٲٹھۍ کینٛہہ، یِتھ کٲٹھۍ أسۍ چھِ اسان۔ تہٕ منع چھُکھ کوٚرمُت، دوٚپُکھ، اگر ہسا کانٛہہ مذاقس منٛز تہِ کٲنٛسہِ اَسنایہِ، سُہ کھُلہٕ اَسُن ترٛاوٮ۪ن، أمِس پٮ۪ٹھ ہسا چھُ جنت حرام گژھان، أمِس شخصس پٮ۪ٹھ۔ کٲنٛسہِ اَسناوِ یا خۄد آسہِ سُہ بدل پٲٹھۍ اَسُن، سُہ کھنٛگالہٕ اَسُن، تِکیٛازِ تَمہِ سۭتۍ چھُ سۄ رِدم اِنسانس راوان، یۄس زن أمِس اللہ ذوالجلالس سۭتۍ جوڑان چھِ، یعنی اکھ غمٕچ رِدم اکھ، یُس زن أمِس اندرٕ چھُ آسان اِنسانس اللہ تعالیٰ سُنٛد غم، یتھ زن تاجدار دو عالم صلی اللہ علیہ وسلم ونان چھِ کہِ ییٚمۍ پننٮ۪ن غمن کُنُے کوٚر تہٕ روٚٹُن اللہ ذوالجلال سُنٛدُے یوت غم، تہٕ اللہ ذوالجلالن ہسا ترٛوو سُہ دُنیہکیو تمام غمو تہٕ پریشٲنیو نِش یَلہٕ۔ تی چھُ جا بجا مثنوی پاکس منٛز مولانا اَسہِ سمجھاوان ہر کُنہِ جایہِ کہِ اللہ تعالیٰ ہس سۭتۍ بے پناہ عشق۔ پانہٕ چھُ جلال صٲب لیکھان، دپان، خدایہِ ذوالجلالس ژھانڈنٕچ چھِ لچھِ بزے وتہٕ، مگر مےٚ یۄس وتھ چُنۍ، سۄ ہسا چُنۍ مےٚ محبتٕچ۔ مےٚ ہسا کوٚر محبت پننِس خدایس سۭتۍ۔ بہٕ ہسا ہیٚچھنووُس شمس تبریزن محبت کرُن خدایس سۭتۍ، خدایہِ سٕنٛدِ رضا خٲطرٕ پنُن سورُے کینٛہہ فنا کرُن، تٔمِس قۄربان کرُن۔ یعنی قۄربٲنی کوٚڑُن، معنی قۄربان کیٛاہ چھُ کرُن؟ پنُن پان، پنٕنۍ خیالات، پنُن نگیٹِو سونٛچ، پنٕنۍ نفسٲنیت، امِچ قۄربٲنی چھِ دِنۍ۔ باقٕے چھُ طریٖقتُک علم، ییٚتہِ چھُنہٕ زیادٕ زور یِوان ہۄتھ منٛز دِنہٕ کینٛہہ، کٲشِر پٲٹھۍ کَٹھ وَٹھ، گٲو پٲو، داند واند، تَتھ پٮ۪ٹھ چھُنہٕ طریٖقت کِس علمَس منٛز زیادٕ زور آمُت دِنہٕ کینٛہہ، تِکیٛازِ ییٚتہِ چھُنہٕ تہِ لَبنہٕ یِوان۔ وۄنۍ چھُ سوال کہِ اگر جلال صٲبن اَسہِ اَتھ حکایتس منٛز باوتھ کٔر کہِ یوٗتاہ اِنسان ودنس منٛز روزِ، اللہ تعالیٰ سۭتۍ ہسا چھُ تیوٗتاہ یہِ جُڑِتھ۔ کیٛاہ ودنس چھا یِہوٚے اکھ معنی یُس أچھو کِنۍ اوٚش چھُ ترٛاوان أہنٛدِس یادس منٛز، کِنہٕ بیٚیہِ تہِ کانٛہہ معنی چھُ ودنس؟ اگر ودنس آسہِ قبوٗلیت گٔمٕژ، یعنی یہِ زن أسۍ 3 بجے راتھ ؤتھِتھ محبوٗب سٕنٛدِس یادس منٛز تہنٛدی اِرادٕ سۭتۍ، ییٚلہِ سُہ اِرادٕ کرِ، ودان چھُنہٕ اِنسان گۄڈٕنٮ۪تھ ہنٛگہٕ تہٕ منٛگہٕ کینٛہہ، کیٛازِ سۄ دِلہٕ ووٚد نہٕ کٲنٛسہِ۔ یوٚتام نہٕ سُہ کینٛہہ نتہٕ کینٛہہ، وَتہِ کٔر حرکت أمۍ مدن وارن، یہِ تہِ لٔج دِلچٮ۪ن تارن پاے۔ یوٚتام نہٕ تورے، اَتھ پٮ۪ٹھ چھُ یہِ بدل پٲٹھۍ۔ یہِ سمجھِو تُہۍ پانے، یہِ کیٛاہ قٕصہٕ چھُ، تہٕ تیٚلی چھُ اِنسان ودان۔ کیٛاہ ودنس کیٛاہ چھُ وۄنۍ اصلی معنی؟ یہِ مےٚ پانس اَتہِ فِکرِ توٚر، مُسلسل ایمان، یعنی اللہ تعالیٰ سٕنٛدِس مخلوٗقس پٮ۪ٹھ رحم۔ تہٕ اَتہِ چھِ تمام کِتابن لاگ گژھان۔ وۄنۍ وَنہِ کانٛہہ اَتہِ، دَپہِ ہے، فلٲنۍ کِتابہِ منٛز چھُنہ یِتھ کٲٹھۍ لیٖکھِتھ، فلٲنۍ کِتابہِ منٛز چھُنہ یِتھ کٲٹھۍ لیٖکھِتھ۔ تہِ چھُنہٕ طریٖقتُک علم مانان کینٛہہ۔ اَتہِ چھُ لاگ گژھان سٲرسٕے۔ اَتہِ چھُ یکسان گژھان۔ اَتہِ چھُ دۄگنیار نِش اِنسانس نجات کرُن حٲصِل۔ اَتہِ چھُ ہر کُنہِ تَمہِ کتھِ نِش اِنسانس نجات کرُن حٲصِل، ییٚتٮ۪تھ تٔمِس باسہِ، مےٚ چھُ پنُن محبوٗب ناراض گژھان۔ یعنی ییٚتٮ۪تھ تہِ أسۍ اللہ تعالیٰ سٕنٛدِس مخلوٗقس تکلیٖف دِمو، تَتہِ چھُ سون محبوٗب اَسہِ ناراض گژھان۔ یِہوٚے چھُ اکھ پزر اکھ۔ ییٚمِس ودنس اجابت چھِ گژھان اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز، تٔمِس کیٛاہ چھُ گژھان؟ سُہ چھُ پتہٕ اللہ تعالیٰ سٕنٛدِس مخلوٗقس محبت چیو نظرو آسان وٕچھان۔ تِکیٛازِ تٔمِس چھُ جلال صٲب فرماوان، دَپان، ییٚلہِ ژےٚ اللہ تعالیٰ سٕنٛدِ محبتہٕ سۭتۍ پنُن دِل گُلشن گژھی، ژےٚ ہسا چھُ چانہِ خٲطرٕ چھُ سورُے دُنیا گُلشنٕے گُلشن۔ تِکیٛازِ تٔمِس عاشقس چھُنہٕ پتہٕ فسما وجہ اللہ ورٲے کِہیٖنۍ تہِ أتھۍ یِوان۔ ییٚمِس اَمہِ نوٗرٕ ورٲے بدل کینٛہہ أتھۍ یی، تٔمِس چھُ دُنیار۔ تٔمِس چھُنہٕ أچھو پٮ۪ٹھ پردٕ ووٚتھمُت کینٛہہ۔ توے چھُ طریٖقتُک علم لا کران تتھ سٲرسٕے۔ دَپان، نہ، کِہیٖنۍ چھُنہٕ۔ اَہنٛدِ نوٗرٕ ورٲے نسا چھُ یہِ کِہیٖنۍ، ژےٚ نسا یی أمِس ورٲے پتہٕ کِہیٖنۍ أتھۍ، ییٚلہِ ژےٚ یہِ أچھو پٮ۪ٹھ پردٕ تھوٚد تُلی۔ تہٕ سُہ چھُ پتہٕ، تٔمۍ سُنٛد ایٖمانٕے چھُ پتہٕ آسان، تٔمِس چھُ پتہٕ بدل پٲٹھۍ بنان۔ سُہ اگر کُرسی پٮ۪ٹھ بِہِتھ آسہِ، صدِ مُبارک چھُ تٔمِس نفرس، یُس کُرسی پٮ۪ٹھ بِہِتھ چھُ، تنخواہ کہِ رۄپیہِ 100 منٛزٕے 10 رۄپیہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دِوان، نہ کہِ اورچٮ۪ن دۄہن چھُ نظر تھاوان۔ تٔمِس پزن لچھ شُکرانہٕ اللہ تعالیٰ سٕنٛدِ دۄہس راتس پرٕنۍ اللہ تعالیٰ ہس کُنتھ کہِ اے میانہِ ذوالجلال، ژےٚ چھُتھ بہٕ پٔزۍ پٲٹھۍ اتھ لایق بنوومُت، ژےٚ وٕچھتھا پٔزۍ پٲٹھۍ اتھ مےٚ منٛز یہِ قٲبلیت کہِ بہٕ چھُس ایٖمانس پٮ۪ٹھ، بہٕ چھُس ایٖماندٲری پٮ۪ٹھ، بہٕ چھُس نہٕ رُشوت کِس رۄپیہِ 100س پتہٕ۔ حرام کُلس پٮ۪ٹھ حرامُک رۄپیہِ 100۔ وۄنۍ چھُنہٕ رُشوتٕے یوت تتھ رنٛگ کینٛہہ، اتھ چھُ دُنیہٕکۍ رنٛگ۔ لچھِ بٔدٮ۪ن چیٖزن منٛز رنٛگ، 10ن ہُنٛد چیٖز 20ن کٕنُن۔ 4000 ہُنٛد موبایل ٹھوٚک أکۍ نفرن سیکنڈ ہینڈ، بیٚیِس مےٚ تھی اوسُن ہیوٚتمُت 41,000۔ 8000 ٹھوٚکنس۔ بہٕ چھُس اَتھ گواہ، مےٚ چھِ پوٗرٕ پتہ۔ سُہ تہِ چھُ وَنان، یہِ حظ یہِ، اَتھ چھِ وَنان ہُہ دیٖنٕچ کَتھ۔ یہِ چھُ بدل پٲٹھۍ ییٚتہِ پٮ۪ٹھ عالم۔ پتہٕ ووٚنُس مےٚ، دوٚپُن، ہے، اَتھ کیٛاہ چھُ؟ یہِ سودس چھُ۔ ؤنِن واریاہ قٕصہٕ ووٚنُن پٔتِم، مےٚ گٔے زبانٕے بنٛد۔ مگر طریٖقت کِس علمس منٛز چھُنہٕ کانٛہہ قٕصہٕ چلان۔ توے چھُ یہِ لا گژھان۔ ییٚتہِ چھُ یہِ چیپٹرٕے گژھان بنٛد۔ کیٛازِ العلم حجاب الاکبر۔ علم چھُ اصلس ٹھوٚر۔ یہِ دِیی نہٕ اصلس کُن ژےٚ وڑنہٕ کینٛہہ۔ امہِ نٮ۪بر نیر۔ حالس منٛز اژ حالس منٛز۔ سُہ چھُنہٕ وُچھان قیلس تہٕ قالس۔ سون سخی نور الدین نورانی رحمۃ اللہ علیہ۔ قیل و قال کیٛاہ گوٚو؟ تہِ گوٚو یِہوٚے نیٚبٕرۍ علم۔ قال چھِ أتھۍ وَنان، یُس زَن نیٚبرِم علم چھُ۔ قیل و قال چھِ أتھۍ وَنان۔ دوٚپُن، اَتھ چھُنہٕ اللہ تعالیٰ وُچھنٕے۔ سُہ چھُ وُچھان حالَس کُن، دِلہٕ کِس حالَس کُن۔ یعنی دِلَس منٛز ژےٚ حال چھُے چَلان۔ تٔتھۍ پٮ۪ٹھ ہسا چھِ ذوالجلال سٕنٛز نظر۔ ذِکرِ حق سر تہٕ زٮ۪و دِتھ تالَس، تیٚلہِ ہا یی رازٕ ہٕنٛز زالَس کُن۔ تیٚلے چھُ اِنسانَس پَتہٕ یِم چیٖز حظ گژھان، یہِ مےٚ اَتہِ پانَس فِکرِ توٚر کہِ اگر أسۍ کانٛہہ تہِ اللہ تعالیٰ سُنٛد عاشق نِمہون، سُہ جلال صٲب چھا، لالہٕ سٲنۍ چھا، شیخ العالم چھا، سلطان باہو چھا، امیر خسرو چھا، نظام الدین اولیاء چھا، سلطان العارفین چھا، محبوب العالم چھا، بابا داؤد خاکی چھا، یُس تہِ کانٛہہ اولیاء چھُ ییٚتہِ کٔشیٖرِ منٛز، سون نعام صٲب چھا، سون مومن صٲب چھا، یُس تہِ کانٛہہ چھُ، یِمو دیُت محبتُک پتہٕ درس۔ اَتی چھُ اِنسانَس فِکرِ تران کہِ ییٚمِس ودنس قبوٗلیت چھےٚ گژھان، أمِس منٛز چھُ صرف محبت نیران۔ اَتھ چھِ تمام ذاتن، پاتن، صفاتن، وفاتن، یِم زن یِم حظ یِم سلسلہٕ وِلسلہٕ چھِ، یِمن چھِ چھُٹی گژھان۔ تِکیٛازِ قسم چھُم وحدہ لا شریٖک سُنٛد، تہنٛزِ ذوالجلٲلی ہُنٛد۔ مثنوی منٛز چھُنہٕ کانٛہہ سلسلے ؤنِتھ، نہ چھُ کانٛہہ پارٹی تَتہِ۔ تَتہِ چھُ صرف نٮ۪رس اللہ تعالیٰ سُنٛد عشق۔ اَدٕ اللہ تعالیٰ سٕنٛدِس عشقس کیٛاہ کرِ؟ یہِ چھا دیوبند، یہِ چھا حنفی، یہِ چھا جمٲعت، یہِ چھا شیعہ، یہِ چھا اہل تشیع، یہِ چھا حنفی، یہِ چھا بدل کینٛہہ، یہِ چھا بٹہٕ، یہِ چھا سِکھ، یہِ چھا عیسٲے، یہِ اَتھ کیٛاہ کرِ یہِ؟ خۄداے سٕنٛدِس محبتس کیٛاہ چھُ یِمن چیٖزن سۭتۍ واسطہٕ؟ یِم چھِ پتہٕ یِم چیٖز۔ ژٕ کتھ دھرمس منٛز چھُکھ أتھۍ اوس تہٕ، مگر اللہ تعالیٰ سُنٛد محبت چھُ ہر کُنہِ دھرمس منٛز۔ تِکیٛازِ تیٚلہِ کِتھ کٔنۍ دَری کاینات؟ یوٚتام نہٕ تٔمۍ سُنٛد محبت آسہِ، تٔمۍ سُنٛد آسُن آسہِ۔ ییٚتہِ تٔمۍ سُنٛدُے آسُن ہر کُنہِ جایہِ چھُ۔ أسۍ کیٛاہ چھِ یی تَتہِ آسنہٕ ورٲے؟ ییٚتہِ چھُ یِوان بدل پٲٹھۍ، طریٖقتُک علم یِوان بدل پٲٹھۍ وننہٕ۔ ییٚتہِ چھُنہٕ ہُم قصہٕ چلان کینٛہہ کٲشِر پٲٹھۍ۔ ہے، ہُتٮ۪تھ چھُ ییٚتہِ یِتھ کٔنۍ، ییٚتٮ۪تھ چھُ یِتھ کٔنۍ، ییٚتٮ۪تھ تہِ چھُنہٕ ییٚتہِ چلان۔ ییٚتہِ چھِ پنٕنۍ کِتاب اِنسانس اوپُن گژھان، ضمیٖرٕچ کِتاب۔ تہٕ یقیٖن کٔرِو، اے میانیو دوستو، میانیو رفیٖقو، ییٚلہِ تہِ تۄہہِ کٲنٛسہِ چھُو اللہ تعالیٰ سٕنٛدِس بنٛدس مدد کران، کیٛاہ حظ دِلس چھِ حظ تَمہِ ساتہٕ خوشی گژھان کِنہٕ گژھان چھَنہٕ؟ کٲنٛسہِ بے بسس، کٲنٛسہِ لاچارس، کٲنٛسہِ تہِ اتھٕ روٚٹ کرو، اتھس تھپھ کرہوس، تمہِ ساتہٕ چھُنہٕ حظ أنٛدرٕ دِل گژھان خوشی؟ سۄ اکھ عجیٖب خوشی چھِ گژھان انسانس دِلس منٛز محسوٗس۔ یہِ چھُ وجوہات ییٚلہِ ودنس آسہِ قبوٗلیت گٔمٕژ، ییٚلہِ اللہ تعالیٰ سٕنٛدِ وٮ۪ژھنہٕ سۭتۍ اتھ دِلس آسہِ ذرا بر تہِ گوٚمُت أنٛدرٕ اثر۔ باقٕے گوٚو نیٚبرِم عالم چلان، یہِ چھُ ٹھیٖک چلان، اَسہِ چھُنہٕ اَتھ سۭتۍ کانٛہہ لین دین نیٚبرِمِس عالمس سۭتۍ، تِکیٛازِ طریٖقتُک علم چھُ الگ اکھ مِشن اکھ، صوٗفیتُک علم چھُ اکھ مِشن اکھ الگ۔ اتھ ووٚن سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہن، دوٚپُن، یہِ مےٚ تاجدار دو عالم صلی اللہ علیہ وسلمن ووٚن، اگر بہٕ تہِ ونہٕ ہا، مےٚ تُلہِ ہن گردن تھوٚد۔ تی چھُ طریٖقتُک علم، یعنی العلم حجاب الاکبر۔ نیٚبرِمِس کر انکار، اندر آس پانس۔ تِکیٛازِ ژٕ چھُکھ نہٕ اے انسان معموٗلی چیٖز اللہ ذوالجلالن بنوومُت کینٛہہ۔ ژےٚ چھُے تٔمۍ نٲیِب پنُن دیُتمُت خطاب، خلیفہٕ پنُن دیُتمُت خطاب۔ ژےٚ مُتعلق چھِ خبر کۭژاہ آیتہٕ ؤنِتھ قرآنِ عظیٖمس اندر۔ ژےٚ چھُے اللہ ذوالجلال ونان، ژٕ چھُکھ میون راز، بہٕ چھُس چون راز۔ ژےٚ ہیوٚتُتھ مٹہِ اللہ تعالیٰ سُنٛد سُہ امانت، یُس تٔمۍ پہاڑن سمندرن پٮ۪ٹھ نٲزِل کریاو۔ تِمو مونُس نہٕ کینٛہہ، مگر اَسہِ کوٚر اقرار۔ مگر پتہٕ ڈٔلۍ أسۍ تَمہِ وعدٕ نِش۔ پتہٕ چھِ أسۍ خۄدایہِ ذوالجلالس شریٖک تہِ ٹھہراوان، ہۄتٮ۪تھ تہِ، ییٚتٮ۪تھ تہِ، ہۄتٮ۪تھ تہِ، ییٚتٮ۪تھ تہِ۔ بے ایمان گژھنُے گوٚو اصلی اللہ ذوالجلالس شریٖک ٹھہراوُن۔ بہٕ چھُس معنی کڑان اتھ یِہوے۔ مےٚ نِش چھُنہٕ یہِ زیادٕ بٔڑ شرک کینٛہہ کہِ کانٛہہ گوٚو آستان پٮ۪ٹھ۔ یہِ ما آسہِ اوٚت تہِ گوٚمُت اللہ ذوالجلالس ژھانٛڈ دی، یہِ ما چھُ اتہِ تہِ خۄدایسٕے منٛگان تہٕ بہٕ کتہِ مانہٕ یہِ گٔے شرک۔ یا کانٛہہ چھُ کٲنٛسہِ رہبرس نِش گژھان، یہِ چھُ اوٚت تہِ گژھان خۄداے ذوالجلالسٕے ژھانٛڈنہِ۔ یا جنگل چھُ گژھان، یہِ چھُ اوٚت تہِ گژھان خۄداے ذوالجلالس ژھانٛڈنہِ۔ گۄپھِ چھُ اَژان، یہِ چھُ اَتہِ تہِ خۄداے ذوالجلالسٕے ژھانٛڈان۔ یہِ چھَنہٕ مےٚ نِش شرک کینٛہہ۔ اگر شریٖک چھِ، تیٚلہِ چھِ بے ایمٲنی شرک، تیٚلہِ چھِ رُشوت خوری شرک۔ تیٚلہِ چھُ سُہ نظامٕے شرک یَتھ منٛز اِنسان اللہ تعالیٰ سٕنٛدِ مخلوٗقَس پٮ۪ٹھ قہر چھُ کران۔ تیٚلہِ چھُ اَپُز وَنُن، رُکاوٹ بَنان۔ یعنی کانٛہہ تہِ سۄ کَتھ ییٚتٮ۪تھ سون ذوالجلال ناراض چھُ گژھان۔ گوٚو، اَسہِ چھُنہٕ خۄداے ذوالجلالَس پٮ۪ٹھ ایٖمانٕے روزان، تَوَے چھِ أسۍ بے ایٖمانی ہٕنٛدِس رۄپیہِ ہَتَس پَتہٕ۔ یِہوٚے گٔے شِرک۔ کہِ اَسہِ روٗد نہٕ ایٖمانٕے أمِس پٮ۪ٹھ کینٛہہ، یہِ ہیٚکہِ نہٕ أسۍ ہر حالَس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ زِندٕ روٗزِتھٕے۔ یُس زَن سون نشو نما پَکان چھُ۔ گۄڈٕنٮ۪تھ چھےٚ یہِ سٲنِس آسنَس پٮ۪ٹھ تھوڑے پَکان۔ خبر کۭتیاہ دُنیہِکۍ لُکھ چھِ۔ دۄہَس راتَس جَکھان، کُنی چھُکھ نہٕ کِہیٖنۍ پَلی پٮ۪وان۔ اَکھا جَکھان ہۄنٛجرِ ہۄژے، نہ چھَس یَڈ تہٕ نہ چھَس ٲس۔ بیٛاکھا بِہِتھٕے اَنان کَتہِ، پانہٕ صاحبَن کَس کیٛاہ دیُت۔ اَکھا کَران محنت اَتھو، تَس چھُے پَران وَتے شام۔ بیٛاکھا بِہِتھٕے اَنان کَتہِ، یہِ چھُے صاحبَس پانَس تام۔ یہِ کَتہِ چھُ یہِ یِتھ کٲٹھۍ قٕصہٕ؟ وۄنۍ چھُ بے ایٖمٲنی رِزقَس باسان أمِس ژورَن دۄہَن، ٲٹھَن دۄہَن ہٕنٛدِ خٲطرٕ چھُ اَسہِ باسان اَسہِ کوٚر شاید گرٛوتھ۔ مگر اللہ تعالیٰ سٕنٛدِ کُنہِ رٔچھۍ درٕج سۄ چھَنہٕ ترقی آسان کینٛہہ، سۄ چھِ آسان اللہ پاک رٔچھِن۔ تَتھ بہٕ ہٮ۪کہٕ نہٕ الفاظٕے تَتھ لٲگِتھ، سُہ کیٛاہ قٕصہٕ چھُ آسان، تِکیٛازِ سُہ چھُ اینڈَس پَتہٕ اَسہِ تیُتھ نۄقصان کَران، خۄداوندِ کریٖم رٔچھِن تَمہِ نِش۔ پَتہٕ چھِ أسۍ تِتھۍ ذلیل و خوار رسوا گژھان۔ ایٖماندٲری چھِ اَکھ سۄ دولت اَکھ، ییٚمیُک نہٕ بہٕ بیانٕے ہٮ۪کہٕ کٔرِتھ۔ مگر یہِ سورُے چھُ مُمکِن تیٚلی، یہِ جلال صٲبن ووٚن، ییٚلہِ اِنسان اللہ تعالیٰ ہَس برونٛٹھ کنہِ وَدِ، رِوِ، تیٚلہِ چھُ یہِ سورُے مُمکِن، تیٚلہِ ہٮ۪کو أسۍ پتہٕ مُسلسل ایٖمانس پٮ۪ٹھ روٗزِتھ۔ تِکیٛازِ ییٚلہِ یہِ تھپھ تھاوِ پٔتۍ کِنۍ ذوالجلال سٲنِس ایٖمانس، یہِ چھُ أنٛدی سۭتۍ۔ باقٕے اِنسان دَپہِ پننیو زورو روزٕ ہا بہٕ ایٖمانس پٮ۪ٹھ، تہِ روزِ نہٕ کِہیٖنۍ۔ أکِس جایہِ روزِ، بیٚیِس جایہِ ڈلہِ، بیٚیِس جایہِ روزِ، بیٚیِس جایہِ ڈلہِ۔ گوٚو تیٚلہِ چھُ اَسہِ پنُن رۄبٕے، پنُن ذوالجلالٕے تیُتھ خۄش کرُن، تیُتھ رنٛزناوُن، تیُتھ أمِس گوٗرٕ گوٗرٕ کرُن پانس منٛز، تیُتھ یہِ للناوُن پننِس پانس منٛز، تیُتھ محبت أمِس سۭتۍ کرُن، یُتھ یہِ ونان چھُ، دپان، "ژٕ یہِ مےٚ کُن اکھ قدم، بہٕ یِمے 10 قدم، ژٕ یہِ پکان پکان، بہٕ یِمے درورِ۔" یہِ أمۍ سُنٛدے فرماوُن، "فاذکرونی اذکرکم۔" چھُنہ أمۍ سُنٛدُے وَنُن۔ گوٚو تیٚلہِ چھُ تیُتھ یہِ رنٛزناوُن، یُتھ اَسہِ پَتہٕ یہِ تھپھ تھاوِ۔ ییٚلہِ اَسہِ یہِ تھپھ تھاوِ، قسم چھُم وحدہ لا شریٖک سُنٛد، تیٚلہِ چھِنہٕ أسۍ حیوان بَنان کینٛہہ۔ اگر أمۍ ڈیجر ترٛوو، تہٕ أسۍ چھِ یورٕ حیوان بَنان۔ اَسہِ چھُنہٕ کانٛہہ قۭمتھٕے پَتہٕ روزان۔ اَسہِ چھَنہٕ پَیی لَگان، اَسہِ کَپٲرۍ چھُ آسان اِبلیٖس پھُرمُت، شیطان پھُرمُت، أسۍ چھِ آسان کوسو دوٗریمٕتۍ پَتہٕ اَمہِ محبت نِش۔ چلو، سدا سلامت روٗزِو، خۄشحال روٗزِو۔ ییٚتہِ اَسہِ غلط آسہِ گژھان، حسبِ معموٗل تَتٮ۪تھ ٲسۍزیو رہبری کران۔ یہِ بہٕ حسبِ معموٗل وَنان چھُس پنٛنٮ۪ن ویٖڈیوَن منٛز۔ تیٚلہِ روزِ یہِ، أسۍ روزو بارٕنۍ یِتھ پٲٹھۍ تیٚلہِ۔ مۄٹھ روزِ پانہٕ ؤنۍ بارنٮ۪ن۔ طریٖقت کِس علمس گوٚژھ نہٕ زٕ طریٖقہٕ آسٕنۍ کینٛہہ۔ یُس زَن صوٗفیت چھِ، اَتھ گوٚژھ نہٕ آسُن کٲنٛسہِ پٲٹھۍ اَکھ وَنہِ ہے أکِس جایہِ، بیٛاکھ وَنہِ ہے بیٚیِس جایہِ۔ تہِ چھُ، یہِ چھُ طریٖقتُک علم کیٛاہ چھُ؟ ایٖماندٲری دَپ یی، باقٕے کیٛاہ چھُ یہِ؟ باقٕے یہِ نٮ۪برٕ چھِ وَنان، سُہ بَنوو یہِ صوفیو اَکھ پھنٛد اَکھ۔ واریاہ وۄنۍ بہرحال وٕنکٮ۪ن گژھٕ نہٕ بہٕ تُکُن کینٛہہ۔ بہٕ دِمہٕ ہا تور تَن نظر، سُہ چھُ پھنٛد۔ خاموشی، ایٖماندٲری۔ یِہوٚے چھُ واتناوان بِذٲتی ایٖمانَس پٮ۪ٹھ اِنسانَس۔ بِلال سٕنٛز بانٛگ۔ یِم چھِ ییٚلہِ کَنَن منٛز ژھٕنٕنۍ، بوٗزُن بِلال سٕنٛز بانٛگ۔ یِہوٚے بانٛگ اَنٮ۪س ایٖمانَس پٮ۪ٹھ۔ کَرٮ۪س تَتھ ایٖمانَس، یَتھ زَن اَصلی ایٖمان چھِ وَنان، تَتھ کَرٮ۪س یہِ محرم۔ پَتہٕ کیٛاہ چھُ؟ یی چھُ طریٖقتُک علم۔ یہِ گوٚژھ، صوفیَن نِش گژھِ یہِ تقریٖباً ایٖکوَل آسُن، اَتھ گژھِ نہٕ کانٛہہ فرق آسٕنۍ پانہٕ ؤنۍ۔ تِکیٛازِ یِم حظ چھِ نیٚبٕرۍ ہُہ نقلی، أکِس آسہِ اَکھ طریٖق، بیٚیِس آسہِ بیٛاکھ طریٖق، بیٚیِس آسہِ بیٛاکھ طریٖق۔ تِکیٛازِ اَختابَس چھُ اَکٕے طریٖق، آبَس چھُ اَکٕے طریٖق، سوزِ دِلَس چھُ اَکٕے طریٖق۔ یہِ یُتھ مےٚ چھُ وَزان، تیُتھُے آسِوٕ اَتہِ دوستو تۄہہِ تہِ وَزان۔ تیُتھُے وَزِ ہر کٲنٛسہِ، تِکیٛازِ یہِ چھِ قۄدرت، یہِ چھِنہٕ ییٚمہِ دُنیاہٕچ بناوٹ نقلی۔ اَکھ طریٖق ہُتٮ۪تھ، بیٛاکھ طریٖق ییٚتٮ۪تھ، بیٛاکھ طریٖق ییٚتٮ۪تھ۔ یہِ چھُنہٕ ییٚمہِ دُنیاہُک نقلی کینٛہہ۔ یہِ چھُ تورُک آرجِنل۔ یہِ چھُ 1,88 کرورن لُکن ہیوٗ، ایٖکوَل۔ تورٕ یہِ ذوالجلالن دیُتمُت چھُ، تَتھ چھُنہٕ کانٛہہ فرق، کانٛہہ دُنیا چھُنہٕ تَتھ منٛز۔ چلو، سدا سلامت روٗزِو، خۄشحال روٗزِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان۔